یہِ گوٚو سُہ جانان، ییٚمہِ سٕنٛز أسۍ ذِکِر چھِ کران۔ السلام علیکم۔ وعلیکم السلام۔ میٖر صٲب، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ خۄش پٲٹھۍ۔ اَسہِ گژھِ نہ کنسیشن کینٛہہ۔ گروپ کے سبھی بوائز نے آپ کو سلام بولا ہے۔ ابھی ہم کشمیر یونیورسٹی میں ہیں اور ہم جا رہے ہیں فیمس میر صاحب کی شاپ پہ۔ آج ہم، جو میں نے بچپن میں جب میرے انکل یہاں PhD کر رہے تھے، انہوں نے مجھے یہاں میر صاحب کے پاس سے چائے پلائی تھی اور سموسہ کھلایا تھا۔ وہ بڑا ہی یونیک سموسہ تھا، اس میں پہلی بار میں نے مٹر کھایا تھا۔ سوری فار انٹرپشن، میں آپ کو ایک بات بتانا چاہوں گا کہ میٖر صٲب جو ہے، سُہ چھُ یوٗتاہ زِندٕ دِل نفر۔ کینٛہہ سٹوڈنٹ چھِ تِم آسان یِمن مٲلی حالت واریاہ کمزور چھِ آسان۔ یہِ شخص مذکوٗر، ییٚلہِ تُہۍ وٕنکیٚس أمِس ہیٚیِو نا چاے، یہِ پرٛژھوٕے نہٕ تۄہہِ پونٛسہٕ چھُوا تۄہہِ، تُہۍ دیٖوا پونٛسہٕ کِنہٕ کِہیٖنۍ۔ آ، نیٖرِو پتہٕ پونٛسہٕ ورٲے تہِ ہیٚکِو تُہۍ نیٖرِتھ، مگر سُے محبت ییٚمِس چندس منٛز آسہِ، سُہ کیٛازِ دی نہٕ؟ ییٚمِس نہٕ بِچٲرِس آسہِ، سُہ کیٛازِ دی؟ تہٕ مگر أمۍ چھُنہٕ اللہ تعالیٰ سوٗزمُت۔ أمۍ چھُنہٕ نالس تھپھ ترٛٲومٕژ کٲنٛسہِ۔ کٲنٛسہِ۔ أمِس چھُ ماے، أمِس چھُ محبت، أمِس چھُ پیار۔ تبھی تو ہم دیکھ کے آئے، جب ہم نے ویڈیو دیکھی انٹرنیٹ پہ میر صاحب کی، بڑا دل خوش ہو گیا۔ ابھی ہے آگے۔ آ، مبشر صٲب، یہِ گوٚو سُہ جانان، ییٚمہِ سٕنٛز أسۍ ذِکِر چھِ کران۔ السلام علیکم۔ وعلیکم السلام۔ اللهم صل على سيدنا محمد وعلى سيدنا محمد وبارك وسلم عليه۔ تُہۍ چھِو حظ ٹھیٖک؟ میٖر صٲب، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ خۄش پٲٹھۍ۔ ینہٕ پٮ۪ٹھ اَسہِ ویٖڈیو وٕچھ، اَسہِ پیوٚو یاد، ییٚلہِ بہٕ پِترَن اَنیٚنَس تۄہہِ نِش چاے چیٚنۍ، سُہ اوس یہِ PhD کران۔ اَسہِ دوٚپ، أسۍ گژھو میٖر صٲبَس نِش، وۄنۍ چھِ أسۍ تہِ بٔڑۍ گٔمٕتۍ تہٕ أسۍ چٮ۪مو تُہٕنٛدِ اَتھٕچ چاے۔ یہِ چھِنہٕ چاے صرف کینٛہہ، یہِ چھُ محبت۔ محبت۔ آ۔ مےٚ باسان، تُہٕنٛدیو کَتھو سۭتۍ چھِ اَتھ زیادٕ مٔدریر گژھان۔ چاے کپ شےٚ دِیِو اَسہِ۔ شےٚ دِیِو وارٕ کارٕ، ہاں؟ میر صاحب اسی محبت سے، اسی پیار سے، اور بائی the وے، چہیتے دوست کو دیکھیں، باسط صاحب ہے یہاں۔ دوست ساتھ ہو، بس خوشی ملتی ہے۔ ہم بیٹھیں گے نا یہیں۔ میٖر صٲبُن سموسہٕ گوٚو بہتر، ہاں؟ یہِ تہِ چھُ یَتھ منٛز۔ میٖر صٲب، چاے چیٚیہِ؟ بَڑٕ مُدُر، مُدُر، الحمدللہ۔ اچھا، آز ژَلو نہٕ أسۍ پونٛسہٕ وَرٲے کینٛہہ۔ آز دِمَے پونٛسہٕ۔ وۄنۍ وَن تہٕ اَسہِ کوٗتاہ ووت؟ چاے شےٚ۔ چاے شےٚ، 160۔ اَسہِ گژھِ نہ کنسیشن کینٛہہ؟ ہے نہ، لُکھ صٲب، بہٕ کیٛازِ نیرٕ یِتھ کٔنۍ؟ بہٕ چھُس خوشی سان ژےٚ نِش یِوان۔ عارف صٲب، چاے۔ آز ژٕ لَگَس أکہِ، بہٕ ترٛاوَے۔ جو ہم نے پہلے ویڈیو میں کہا تھا، آج بھی وہی ہے۔ میر صاحب ویسے کے ویسے ہی ہے۔ چلے میر صاحب، اجازت دیجیے، انشاءاللہ اگر نصیب میں ہوگا یہاں سے پڑھائی کرنا، آئیں گے۔ چلو۔